السلام علیکم دوستو، میں آپ کو ویلکم کرتا ہوں اپنے چینل میں۔ دوستو، مجھے امید ہے کہ آپ بہت ہی اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں فیاض احمد کے بارے میں۔ دوستو، جس کو آپ فیاض اسکارپیو کے نام سے جانتے ہو۔ دوستو، اس کے فادر نے ایک انٹرویو دیا ہے۔ دوستو، اس میں فیاض اسکارپیو کا فادر کیا کہتا ہے، آپ یہ ویڈیو کلپ دیکھو۔ یہِ چھُ سانہِ خٲطرٕ تہِ گژھان مُشکِل۔ مےٚ چھِ بٔچی اکھ، لۄکٕٹ بٔچی، 15مہِ پوٚرمُت۔ تَتھ چھُ پگاہ رِزَلٹ۔ تہٕ اَسہِ سانہِ خٲطرٕ چھُ گژھان یہِ مُشکِل۔ سُہ چھُنہٕ مانان تہِ کِہیٖنۍ۔ دٮ۪مٲغی توجہ چھُ تَس کَم۔ سُہ چھُ وَنان منٛزَے اورٕ یور تہٕ یورٕ اور۔ اچھا۔ تہٕ ہاسپِٹل واسپِٹل تُہۍ گٔمٕتۍ، مطلب، علاج وعلاج کرنومُت تَتھ؟ تَس حظ کوٚر اَسہِ علاج، مےٚ حظ لٲگۍ 20,000 رۄپیہِ تَس۔ گَرَس اوٚن نہٕ تِم فٲیدٕ کانٛہہ۔ مےٚ بوٗز اَکہِ دۄہ بیان وَترٕ گامہٕ، دوٚپُن، أمِس ہسا چھُ مٲلۍ أمۍ سٕنٛدِ سۭتۍ دِژاو اوترٕ ویٖڈیوَس تہِ، تٔمِس ہسا چھُ رَبہٕ دٲرِس سُہ۔ مگر لوٗکھ آسَن وَنان واریاہ، أمِس آسَن مول موج رَبہٕ دٲرِس، یِم آسَن رۄپیہِ کھٮ۪وان۔ 10 پونٛسہٕ چھِنہٕ اَسہِ تَسُنٛد اس بات گژھان کِہیٖنۍ۔ دوستو، آپ نے یہ ویڈیو کلپ دیکھی ہوگی کہ فیاض اسکارپیو کا فادر کہتا ہے کہ ان کو بہت سے لوگ ویڈیو اٹھاتے ہیں اور پھر سوشل میڈیا پر اپلوڈ کرتے ہیں۔ دوستو، آپ کی کیا رائے ہے اس کے ریلیٹڈ؟ آپ مجھے کمنٹ سیکشن میں ضرور لکھیں۔ چلو دوستو، ملتے ہیں کسی نئے ویڈیو میں، تب تک کے لیے اللہ حافظ۔